تأصيل العربية أك أورجنايزيشن أك أك مكتب أك يمزني جكوم كارن شو وسيب أيمان أسبح يكتاب الحمد لله فلاون شو يكتاب وقت أستامت بباشو يغني متموكة كاج واريا درس غا ولسنا ميت مانا أجدتا سيلبس عربي حق أجدتا سيلبس إسلامي سيتيديز حق وش أز يس مهنت أكساتن غي پت غي عالمي ساتھ أسبح اس پز اعتراف کرن ام چیز رک اگر ونی بنا سیلبس بیاک بنا سیلبس بیاک بنا سیلبس ظاہر کا چکے یا اسنے تمی معیار کے یمی معیار عالمی سطح پر سیلبس تیار چھ گس پات وشو دے باز دے پر شام چھ تمرین تھاون پرنش تمرین لکھنش تمرین گو تیم سکلز گسن ڈیولپ ایکس بچہ سندر عربی تگس پارن لکھن بوزن بولن یم سارے سکلز چھ یت سیلبس اندر مد نظر آم چھ تھاون یم کور سجدہ سبحان ربی العالی یوت دون سجدن درمیان ربیگ فرلی ام سید کیا فائدہ چھ یہ چھ گسن طالب علمس نقش بر سنگ یہ چھ امس ذہنس مز روزن یہ چھ پتہ امس مشد گسن کی امس چھ وسن سجدس امس یاد پیون کتاب بز وسید سجدہ کرن تات اس لیکن سبحان ربی العالی السلام علیکم ورحمۃ اللہ وبرکاتہ الحمد للہ وکفا وسلام على عباده الذين اصطفى وبعد معزز ناظرین تمام قسمک تعریف اللہ تعالیٰ اس وحدہ لا شریکس یسون معبود برحق درود و سلام اسن پیغمبر رحمت صلی اللہ علیہ وسلم یم اللہ تعالیٰ سند آخری پیغمبر تو رسول اللہ تعالیٰ تین تہ سارنے تو اہس بصحت و سلامت بحفظ و امان میانہ خاطر سٹھا خوشی ہن موقع کہ بچس ونکینس تہ بروٹ کنیت اخ اہم ترین سیلبس پیش کرنے سعادت حاصل کران چونکہ تہ پتہ کہ اس وقتاً فوقتاً سیلبس تلاش کران سیلبس آسن ثانن درسگاہ ول پنہ اعتبار پریشان آسن اس گو سیلبس آسن اور سکول ول پنہ اعتبار آسن تلاش کران کہ اس گو سیلبس آسن اتھے پٹھ کی یم زن شارٹ کورس چلاون ول آسن چاہے سیمینار کے ذریعے یا چاہے اکہ دہ کہ امہ کورس کے ذریعے ورک شاپ کے ذریعے یا اتھے پٹھ ہفتہ وار کورسز یمن نش آسن ام آسان دون سبجیکٹن ہند خاص طور پر سیلبس تلاش کران اخ عربک لینگویج بی اسلامک سٹیڈیز چونکہ امن دونونی ہند اخ انتہائی اہم تو خاص سیلبس اخ ونکینس ولی اللہ الحمد سانہ وادی مز سٹھا بڑس پیمانس پہ گردش کران مے زون مناسب کہ بہ کرنا تہ امی زان اس زن یہ سیلبس لکٹن بچن ہند خاطر فسٹ پہ اگر یہ شروع کرو اچھ بہ ولیوم گو یہ ٹویلتھس تامت اگر یہ ہیر تھو میٹرکس تام تھی تیل بن کر یہ فسٹ برو زلاس شروع اور سو گنجائش ات اندر یہ عربی سیلبس حض العربیہ بین یدے اولادینا اور اس زن یہ سیلبس یہ بنا آمت اور یہ تعلیف کورمت ڈاکٹر عبدالرحمن بن ابراہیم الفوزان حفظہ اللہ بی ڈاکٹر محمد بن عبدالرحمن آل شیخ حفظہ اللہ چونکہ یہ اخ پور دنیا اندر عربی زبان پھیلاؤن خاطر اخ آرگنائزیشن اخ چلان تات چھ ناو العربیہ للجمیع عربی زبان سارن ہند خاطر العربیہ للجمیع اور تموی چیم کتاب بنائے مچ ظاہر کات چھ کہ ات پٹھ چھ کافی زیادہ مالی طور تہ خرچہ آمت اور ات پٹھ چھ کافی زیادہ ماہر خاص ماہر ام سبجیکٹک یم بیٹھمت چھ یمو ام قسمک سیلبس ترتیب چھ دیتمت مے ون تہ دون ہن ناو مگر یم ساتن تہ وشو یہ اخ ٹیم ورک اخ ات مختلف افرادو کم کرم سندرم صفاتن پہ تہد باضابطہ پہ تذکر حض موجود یہ کتاب پبلش کرنے خاطر تأصیل العربیہ اخ آرگنائزیشن اخ مکتب اخ یم زن یہ کم کران وسیع پیمانس پہ یہ کتاب الحمد للہ پھیلاون یہ کتاب وت استام تو مے باسو یہ غنیمت موقع کیاز واریا درسگاہ ول اس نے مت ون اس دتا سیلبس عربی حق اس دتا سیلبس اسلامک سٹیڈیز حق وچ از یس محنت اک ساتن گئی پت گئی عالمی سطح پہ
اسہِ پزِ اعتراف کرُن امہِ چیٖزُک. اگر وٕنی بہٕ بناو سیلبس بیاکھ بناو سیلبس بیاکھ بناو سیلبس، ظٲہر کتھ چھِ کہِ یہِ آسہِ نہٕ تمہِ معیارُک کینٛہہ ییٚمہِ معیارُک عالمی سطحس پٮ۪ٹھ سیلبس تیار چھُ گژھان، وللہ الحمد. حالانکہِ اسہِ تہِ چھِ پننہِ طور واریاہ لۄکچہِ مۄکچہِ کوٗشِشہِ کرِمَژٕ، تہٕ مگر ییٚمہِ ساتہٕ کانٛہہ بٔڑ کٲم برونٛٹھ کُن چھِ یِوان، اتے چھُ أکِس انصاف پسنٛد انسان سُنٛد دِل خۄش کران. وٕچھ حظ، ییٚمہِ ساتہٕ تُہۍ وٕچھِو یہِ چھُ عربی ہیٚچھناونہٕ خٲطرٕ سیلبس، یَتھ منٛز چھُ باضٲبطہٕ پٲٹھۍ گۄڈٕ یِمن کلام کرنُک طٔریٖقہٕ، السلام علیکُم، وعلیکُم السلام، ما اسمُکا، اسمی محمد، اور یِتھٕے پٲٹھۍ چھِ زان آمٕژ کرناونہٕ حرفن ہِنٛز، الف کیاہ گوٚو، با کیاہ گوٚو، پیٖنتہِ پیٖنتہِ لۄکٹٮ۪ن بچن ہیٚکِو تُہۍ یہِ شروٗع کٔرِتھ، اور امہِ پتہٕ واتہِ وللہ الحمد بٔہمِس جُزس تام. کِتاب چھِ بَڑٕ مُزعین، ڈِزایِن کٔرِتھ چھِ باضٲبطہٕ پٲٹھۍ، اور اَمہِ پَتہٕ چھِ اَتھ منٛز اگر کُنہِ چیٖزُک ناو، پَتہٕ چھِ تَمِچ شکل تہِ ہٲیِتھ یورٕ یہِ کیٛاہ گوٚو. اگر کُنہِ جایہِ چھِ زٕ یعنی اِسنین علمِ عدد، تَتٮ۪ن چھِ اوٚنٛگجہِ زٕ ہٲیِتھ، یِم ہَسا گٔے اِسنین. یِتھ پٲٹھۍ تُہۍ وٕچھان چھِ وٕنکیٚنَس گورمینٹ سکوٗلَن منٛز یا باقٕے سکوٗلَن منٛز یُس زَن باقٕے سَبجَکٹَن سیلبَس چھُ آسان، تَتھ پٮ۪ٹھ کۭژاہ محنت چھِ آسان آمٕژ کَرنہٕ. وللہ الحمد یہِ کِتاب وٕچھِتھ گژھِ تۄہہِ دِل مُطمعین، نہ سا عربِکَس یا اِسلامِک سٹیڈیٖزَس، اَتھ تہِ ہَسا چھِ وٕنکیٚنَس مٲہِر بِہِتھ، اور اَتھ تہِ ہَسا چھِ اَمہِ قٕسمٕچ محنت یِوان کَرنہٕ. یہِ چھِ بَہَن جُزَن پٮ۪ٹھ مُشتمِل، نرسٔری پٮ۪ٹھ یا اگر أسۍ فٔسٹہٕ پٮ۪ٹھ لاگو تیٚلہِ ٹُویلتھَس تام، اگر أسۍ بٔہمہِ درجہِ پٮ۪ٹھ لاگو تیٚلہِ یوٗ کے جی پٮ۪ٹھ یا ایل کے جی پٮ۪ٹھ، یوٗتاہ أسۍ تھوڑا بۄن وَسو ہیٚرٕ واتہِ تیٚلہِ پَتہٕ اِنشاء اللہ تعالیٰ میٹرِکَس تام. اور بعض اوقات دَپہِ اُستاد کانٛہہ کِتاب چھِ سۄ آسان، مےٚ نہ حظ چھِ پَیی بہٕ کِتھ پٲٹھۍ پَرناو یہِ. اَتھ چھُ گایِڈ اَکھ سۭتۍ اُستاد سٕنٛدِ خٲطرٕ، اُستاد ہیٚکہِ سُہ گایِڈ یوٗز کٔرِتھ، ہر سبقَس تَرِ تٔمِس فِکرِ مےٚ کِتھ پٲٹھۍ چھُ پَرناوُن. یِتھٕے پٲٹھۍ چھِ اَتھ اَکھ بیٛاکھ اَکھ خصوٗصیت یۄس نہٕ وٕنِس تام کُنہِ سیلبَسَس منٛز تُہۍ لَبنہٕ یہِ، سۄ گٔے یہِ کہِ اَتھ چھُ اَکھ بار کوڈ اَکھ تَلہٕ کَنٮ۪تھ دِتھ، تُہۍ کٔرِو تَتھ پٮ۪ٹھ سِکین یا اُستاد کَرِ تَتھ پٮ۪ٹھ سِکین، خاص کَر تِمَن سکوٗلَن منٛز یِمَن منٛز سٕماٹ کَلاسِز چھِ. یُتھُے یہِ بار کوڈ سِکین کَرِ، اَتہِ یی أمِس یِہوٚے سبق، اور سُہ آسَن عربٕکۍ بَچہِ پانہٕ ؤنۍ پَران، عربُک اُستاد آسہِ پَرناوان، بَچہِ آسَن پانہٕ ؤنۍ پَران، اور یہِ کِتاب کِتھ پٲٹھۍ چھِ پَرٕنۍ، یہِ چھِ تِمو وایسہِ ہِنٛدۍ ذٔریعہِ أکِس بَچَس تامَتھ تہِ واتنٲومٕژ، اُستادَس تامَتھ تہِ واتنٲومٕژ، اور اللہ تعالیٰ دِنَکھ اَجرِ عظیٖم، چھِ واریاہ بٔڑ خدمت. ظٲہِر کَتھ چھِ کہِ اگر أسۍ لاگو دُبارٕ یہِ خدمت کَرٕنۍ، اَسہِ کوٗتاہ وقت لَگہِ، اَسہِ کوٗتاہ پونٛسہٕ لَگہِ اَتھ، اَسہِ کوٗتاہ اِنسٲنی طاقت لَگہِ اَتھ. یہِ سورُے چھُ اَسہِ برونٛٹھ کَنۍ تیار بہ تیار، اور یہِ چھِ صرف وللہ الحمد پنٛنٮ۪ن سکوٗلَن منٛز وۄنۍ لاگوٕے یوت کَرٕنۍ. یِم سکوٗلَن ہِنٛدۍ ذِمہٕ دار، درسگاہَن ہِنٛدۍ ذِمہٕ دار یا شاٹ کورسِزَن ہِنٛدۍ ذِمہٕ دار چھِ، تِمَن چھِ گُزٲرِش کہِ تِم کَرَن نہٕ وقت ضایہِ کینٛہہ، تِم لاگَن یہِ سیلبَس، اِنشاء اللہ تعالیٰ تِم وٕچھَن اَمِکۍ رٕتۍ نَتٲیِج. تَمہِ پَتہٕ چھِ اگر بعض اوقات باسہِ نَسا ہے وٕنہِ تہِ چھُ ضٔروٗرت، تیٚلہِ چھُ اَکھ ٹیٖم اَکھ یُس زَن تحصیٖل العربیہ کہِ ذٔریعہِ تۄہہِ تامَتھ ہیٚکہِ وٲتِتھ، ٹرٛینِنٛگ ہیٚکہِ دِتھ اُستادَس، بَچَن ہٮ۪کَن یِم ہَفتَس دَہَن دۄہَن ژورَن دۄہَن پَرنٲیِتھ، تاکہِ یُتھ کَلاسَس منٛز پرٛٮ۪کٹِکٔلی یی سَمجاونہٕ یہِ سیلبَس کِتھ پٲٹھۍ چھُ پَرناوُن، اور اِنشاء اللہ تعالیٰ اَتھ نیرَن واریاہ رٕتۍ فٲیدٕ. اَمہِ پَتہٕ چھُ العربیہ بین یدیک، یہِ چھُ سُہ پرٛوجَکٹ، یہِ چھُنہٕ کانٛہہ نوٚو چیٖز کینٛہہ یُس زَن تُہۍ دَپے أسۍ لاگو پَتہٕ یی وٕچھنہٕ یہِ گژھیٛا کامیاب کِنہٕ نہ، یہِ چھُ عالمی سطحَس پٮ۪ٹھ چَلان، یہِ آو کامیاب قرار دِنہٕ. جامعہ اِسلامیہ مدیٖنہ مُنَوَرہَن دِژ اَتھ باضٲبطہٕ پٲٹھۍ سٔرٹِفِکیٹ، تِمو دوٚپ آ اَسہِ نِش ہَسا چھُ یہِ باضٲبطہٕ پٲٹھۍ صحیح سیلبَس، معتبر سیلبَس، معتمد سیلبَس. اور یِتھٕے پٲٹھۍ یُتُے یوت نہٕ کینٛہہ، بلکہِ دُنہیٖکیو واریاہو بَڑیو بَڑیو شخصیاتو، علماہو، بَجو بَجو آرگنایزیشنو، تِمو کوٚر اعتراف، کیٛازِ ییٚمہِ ساتَن تِمو وٕچھ، اَتھ چھِ عربی پٲٹھۍ وَنان الانجازاتُ تتحدثُ، ییٚلہِ ہَسا کُنہِ جایہِ کانٛہہ اِنسان کٲم چھُ کَران، کٲم چھُ پانَے کَتھ کَران. مےٚ وٕچھ یہِ کِتاب، بہٕ گوس مجبوٗر اَمیُک اعتراف کَرنَس پٮ۪ٹھ، تُہۍ وٕچھ یہِ کِتاب، تُہۍ گٔژھِو مجبوٗر اَمیُک اعتراف کَرنَس پٮ۪ٹھ، بیٚیہِ کانٛہہ وٕچھ یہِ کِتاب، تِم گژھان مجبوٗر، نَسا یُس زَن یہِ العربیتُ للجمیع، عربِک فار آل چھِ، یِمو ہَسا چھِ پٔزۍ پٲٹھۍ وسیع پیمانَس پٮ۪ٹھ عالمی سطحَس پٮ۪ٹھ کٲم کٔرمٕژ. اور یۄس یہِ کِتاب چھِ، یہِ چھِ ترٛیو صاحبو تعلیٖف کٔرمٕژ، ڈاکٹر عبدالرحمٰن بِن اِبراہیٖم الفوزان، ڈاکٹر مختار الطاہر حُسین، ڈاکٹر محمد عبدالخالق محمد فضل، اور اِشراف چھُ اَتھ کوٚرمُت ڈاکٹر محمد بِن عبدالرحمٰن آل شیخ. اور اَمہِ تَل تَرِ اَسہِ فِکرِ، وٕچھ حظ باضٲبطہٕ پٲٹھۍ ییٚمہِ ساتہٕ تُہۍ ییٚتٮ۪ن سبق وٕچھِو، مُدَرِّسُن
پٔتۍ کِنیٚتھ چھُ اُستاد سٕنٛز شکل ہٲیِتھ، طالبتُن اَتہِ چھِ ہٲیِتھ بٔچی ہِنٛز شکل یُس زَن طالبہِ علم چھِ، مگر یہِ چھِ تھٲیِتھ لۄکٹہِ بٔچی، کانٛہہ ما وَنہِ ہے بے پردگی ما گژھِ، کانٛہہ چیٖز ما گژھِ، نہ تِم چیٖز چھِنہٕ کینٛہہ، تَمیُک چھُ آمُت بَڑٕ تھاونہٕ خیال، اَکھُن بٲے سٕنٛز شکل، طبیٖبتُن مُہندِسُن، صدیٖقتُن صدیٖقُن، ہوا حاضِہی حاضا، یعنی یہِ چھُ عربی زبان ہیٚچھناونُک ساروی کھۄتہٕ سہل، مؤثر، معتبر تہٕ رُت سیلبَس، اِنشاء اللہ تعالیٰ اَمہِ سۭتۍ واتہِ کٲفی فٲیدٕ۔ پَتہٕ وٕچھِو تُہۍ باضٲبطہٕ پٲٹھۍ چھِ آمژٕ تمریٖنہٕ تھاونہٕ، پَرنٕچ تمریٖن، لیکھنٕچ تمریٖن، گوٚو تِم سِکِلٕز گژھن ڈیولَپ أکِس بَچَس اَندَر، عربی تَگیٚس پَرُن، لیکھُن، بوزُن، بولُن، یِم سارے سِکِلٕز چھِ یَتھ سیلبَسَس اَندَر مَدِ نظر آمژٕ تھاونہٕ۔ اُستاد وَنہِ مےٚ کِتھَے پٲٹھۍ یِم چھِ، یُس زَن یہِ چھُنہٕ حظ یہِ العربیہ بَینَ یَدَیکا، یِم تہِ چھِ، یِم چھِ واریاہ جُز حظ، اور تِمو جُزو سۭتۍ چھِ دۄہ کھۄتہٕ دۄہ اَکھ اَکھ کَلاس، اَکھ اَکھ مُستوا برونٛہہ پَکان، اور یِم چھِ ٹُویلتھٕ پَتہٕ، یعنی گۄڈٕ آسہِ پَرنٲومٕژ یہِ کِتاب، باہ جِلد آسن پَرنٲومٕتۍ ییٚمِکۍ العربیہ بَینَ یَدَے اولادِنہ، یِم گٔے گۄڈٕ یِم، اور تَمہِ پَتہٕ یُتھُے یہِ راسِک آسہِ گوٚمُت، پَتہٕ چھُ العربیہ بَینَ یَدَیک آتھوارِ کَلاسَن منٛز، ؤرٕک شاپَن منٛز، یا یِم زَن تِم شاٹ ٹایم کورس چھِ آسان تِمَن منٛز، وَن ڈے عربِک لنٛگویج ہُنٛد پروگرام آسہِ، تھری ڈے عربِک لنٛگویج ہُنٛد پروگرام آسہِ، تِمَن منٛز چھِ یِوان یہِ پَرناونہٕ، یا یِتھَے پٲٹھۍ آن لاین زوٗم لیکچٲرٕس چھِ آسان، زوٗم کورسِز چھِ آسان، ویبنار چھِ آسان، یِمَن منٛز ہیٚکہِ یہِ کِتاب اِنشاء اللہ تعالیٰ آسٲنی سان استعمال یِتھ کَرنہٕ۔ وۄنۍ دَپہِ کانٛہہ اِنسان، وۄنۍ دَپہِ کانٛہہ اُستاد کِتھ پٲٹھۍ چھِ پَرناوان، اَتھ چھُ گایِڈ سۭتۍ اُستادَس خٲطرٕ، اور سُہ وٕچھِو تُہۍ أکِس أکِس دَرسَس چھُ گایِڈ باضٲبطہٕ پٲٹھۍ سۭتۍ، یِم زَن چوٗنٛکہِ کالیج لیوَل چھِ، کالیج لیولہِ منٛز چھِ یہِ سیلبَس ٹھیٖک حظ، چوٗنٛکہِ اَمہِ برونٛہہ آسَن بٔہمہِ تامَتھ ٹُویلتھَس تامَتھ یِمو یِم باہ جُز پٔرۍمٕتۍ، اَمہِ پَتہٕ یہِ بَچہِ کالیج لیولہِ پٮ۪ٹھ چھُ العربیہ بَینَ یَدَیکا، یہِ چھُ واریاہ بہتریٖن سیلبَس، اور یوٗنیورسٹی لیولہِ پٮ۪ٹھ چھُ یہِ واریاہ بہتریٖن سیلبَس، اَتھ چھِ مُختلِف حِصہٕ، کالیج لیولہِ ہِنٛدۍ حِصہٕ چھِ الگ، پَتہٕ یوٗنیورسٹی لیولہِ ہِنٛدۍ حِصہٕ چھِ الگ، اور تِم یِن یِمَن جایَن پَرناونہٕ، طالبہِ علمَن واتہِ اَمہِ سۭتۍ کٲفی زیادٕ فٲیدٕ، کٲفی زیادٕ اِستِفاد کَرَن اَمہِ سۭتۍ طالبہِ علم۔ یِتھَے پٲٹھۍ یِم کُلیات چھِ، دارالعلوٗم چھِ، مدارِس چھِ، دیٖنی اِدارٕ چھِ، تِمَن منٛز تہِ ہیٚکہِ یہِ کِتاب لٔگِتھ، اور الحمدُاللہ اَتھ چھِ ٲٹھ جِلد، ٲٹھ جِلد چھِ یہِ ترتیٖب وار، سِٹیج باے سِٹیج، گۄڈٕ اَکھ جِلد، پَتہٕ دوٚیِم، پَتہٕ ترٛیٚیِم، پَتہٕ ژوٗرِم، گوٚو اگر کُنہِ جایہِ آسہِ ٲٹھَن ؤرۍ یَن ہُنٛد کورس، کُنہِ جایہِ آسہِ سَتَن ؤرۍ یَن ہُنٛد کورس، کُنہِ جایہِ آسہِ کالیج لیول چھِ، اَتہِ چھِ اَکھ مرحل، اَمہِ پَتہٕ چھِ یوٗنیورسٹی لیول، اَتہِ چھُ بیٛاکھ مرحل، اَکہِ مُنظم طٔریٖقہٕ کار مُطٲبِق یی سَمجھاونہٕ، کالیج لیولہِ منٛز کُم حِصہٕ پَزَن لاگٕنۍ اور یوٗنیورسٹی لیولہِ پٮ۪ٹھ کُم حِصہٕ پَزَن لاگٕنۍ۔ عربی زبان مضبوٗط کَرٕنۍ، یہِ چھِ وٕنکیٚنَس ہر أکِس اِنسان سٕنٛز ضروٗرت، کیٛازِ دُنیا چھُ دۄہ کھۄتہٕ دۄہ نزدیٖک یِوان، اَکھ اِنسان چھُ دۄہ کھۄتہٕ دۄہ عرب کَنٹریٖزَن ہُنٛد سفر کَران، عرب کَنٹریٖز چھِ کَران، تِم لُکھ چھِ کَران دُنہیٖکٮ۪ن باقٕیَن مُلکَن اَندَر سفر، یہِ روٗد نہٕ وۄنۍ دیٖنی طورٕے یوت ضروٗری کینٛہہ، یہِ روٗد وۄنۍ أکِس اِنسانَس خٲطرٕ ضروٗری کہِ یہِ ہیٚچھِ دۄہ کھۄتہٕ دۄہ عربی زبان، تہٕ مُسلمانَس خٲطرٕ چھُ یہِ زیادَے لٲزمی، کیٛازِ أمِس چھِ یہِ قۄرانٕچ زبان، لغت القرآن، أمِس چھِ یہِ حدیٖثٕچ زبان، أمِس چھِ یہِ دیٖنٕچ زبان۔ اُستادَس خٲطرٕ چھُ باضٲبطہٕ پٲٹھۍ گایِڈ، یہِ چھُ گایِڈ اُستادَس خٲطرٕ أکِس أکِس سبقَس، اور یِتھَے پٲٹھۍ چھِ اَمہِ کٮ۪ن مُختلِف سبقَن چھُ بار کوڈ، ییٚمہِ ساتَن یہِ سبق کَڑِ اَتہِ وٕچھِ یہِ کہِ مےٚ کِتھ پٲٹھۍ چھُ طالبہِ علمَس پَرناوُن، یہِ کَرِ یِم چیٖز اُستاد باضٲبطہٕ پٲٹھۍ، اور اُستادَس اگر ضروٗرت پیٚیہِ ٹرٛینِنٛگ ہِنٛز، ٹرٛینِنٛگ تہِ ہٮ۪کو اُستادَس دِتھ، تاکہِ یُتھ سُہ صحیح پٲٹھۍ ہیٚکہِ یہِ پَرنٲیِتھ۔ ییٚمہِ سیلبَسٕچ خصوٗصیت چھِ یہِ کہِ یہِ چھُ وٕنکیٚنَس یِوان دُنیاہَس منٛز تقریٖباً پنٛژہَن مُلکَن منٛز پَرناونہٕ، اور کُنوُہو شَتو کھۄتہٕ زیادٕ یوٗنیورسِٹی اِدارٕ، کالیج، تِم معاہِد یِمَن اَندَر باسے تہِ عربِک لنٛگویج یہِ کِتاب پَرناونہٕ چھِ یِوان، اور یہِ چھُ سیلبَس اِنتِہٲیی اَہم، یُس زَن یوٗنیسکو کہِ طرفہٕ تہِ رِکَمنٛڈ چھُ آمُت کَرنہٕ، اور خاص طور پَر حالٕے مِلیو اَتھ کِنٛگ سلمان اور خاص طور پَر حالٕے مِلیو اَتھ کِنٛگ سلمان گلوبَل ایواڈ فار عربِک لنٛگویج۔ لِہٰذا عربی زبان پوٗرٕ دُنیاہَس اَندَر پھٲلاونہٕ خٲطرٕ چھُ یہِ سیلبَس کامیاب تٔریٖن سیلبَس، یُس اَسہِ تہِ پَزِ پنٛنٮ۪ن اِدارَن اَندَر
پنٕنٮ۪ن درسگاہن اندر بیٚیہِ پنٕنٮ۪ن ؤرٕک شاپن وغیرہن اندر طالبہِ علمن ہِنٛدِ سہوٗلیت خٲطرٕ مۄیسر تھاوُن، تِمن پرناوُن تاکہِ یُتھ عربی زبٲنۍ ہِنٛز وسیع پیمانس پٮ۪ٹھ تشہیر، تبلیغ تہٕ خدمت انجام یی دِنہٕ. روٗد سوال اسلامک سٹیڈیٖزُک، واریاہن چھِنہ یہِ تہِ مسلہٕ اسلامک سٹیڈیٖزُک سیلبس وٕچھ حظ، التربیہ الاسلامیہ کِس ناوس پٮ۪ٹھ چھُ یہِ چھُ مرکز نما، مرکز نما یِموٕے چھُ یہِ چھوپمُت، اور یہِ چھُ البصائر ناوُک زن اِدارٕ یِمو یہِ سیلبس گۄڈٕ ترتیٖب چھُ دیُتمُت. یِمن چھِ امام کعبہ سٕنٛز تزکیہ اور یِتھے پٲٹھۍ جامعہ اسلامیہ مدینہ منورٕچ تزکیہ، یہِ ہسا چھُ واریاہ بہتریٖن سیلبس. چوٗنٛکہِ یِمو چھُ یہِ سیلبس بنوومُت بُنیٲدی طور گۄڈٕ عربی زبٲنۍ اندر، مگر یِمن چھُ ٹارگیٚٹ روٗدمُت کہِ دُنہیٖچن مُختلِف زبٲنٮ۪ن منٛز یی اتھ ترجمہٕ کرنہٕ. اگر اسہِ کُنہِ جایہِ آسہِ عربی زبٲنۍ منٛز پرناوُن اسلامک سٹیڈیٖز، تمہِ خٲطرٕ چھِ یہِ کِتاب واریاہ بہتریٖن کِتاب، اور یتھ اندر یِم سبق چھِ خاص طور پر أزکِس دورس منٛز وٕنکیٚنس چھِ کوٗشِش یِوان کرنہٕ، یِم تہِ ایٚکٕسپٲٹ سیلبس چھِ بناوان تِم چھِ سیلبسس منٛز شکلہٕ تھاوان سۭتۍ تاکہِ یہِ طالبہِ علمس سمجھُن گژھِ آسان. مِثال تُہۍ وٕچھِو ییٚتٮ۪نَس چھُ اکھ سبق حظ، یہِ چھُ نٮ۪مازِ ہُنٛد، اتھ منٛز چھِ اذکارُ صلات، اذکارُ صلاتس منٛز چھِ یہِ کہِ باضٲبطہٕ پٲٹھۍ شکلہٕ سۭتۍ کہِ کِتھ پٲٹھۍ چھُ أمِس پرُن، ییٚمہِ لٲج نٮ۪ماز اَمہِ ساتہٕ پَرُن سُبحانک اللہُم وبحمدِکا تبارک قسمُکا وتعالیٰ جدُکا ولا الہ غیرُکا، ییٚمۍ کوٚر رُکوع أمِس کیٛاہ چھُ پَرُن، ییٚمۍ کوٚر سجدٕ سُبحانہ ربی العلیٰ، یہِ ووٚتھ دۄن سجدن درمیان ربی اغفر لی، اَمہِ سۭتۍ کیٛاہ فٲیدٕ چھُ، یہِ چھُ گژھان طالبہِ علمس نقش بر سنٛگ، یہِ چھُ أمِس ذہنس منٛز روزان، یہِ چھُنہٕ پتہٕ أمِس مٔشِد گژھان کینٛہہ، أمِس چھُ وۄتھُن سجدس، أمِس چھُ یاد پیٚوان کِتابہِ منٛز اوس ہیٚتھ سجدٕ کرُن، تتھ اوس لیٚکھِتھ سُبحانہ ربی العلیٰ. لِہذا یتھ چھُ یِمن ٹارگیٚٹ دُنہیٖچن مُختلِف زبٲنٮ۪ن اندر ترجم کرنُک، تتھ منٛز چھُ وٕنکیٚنس خاص طور پر انگلِشس اندر اسہِ نِش موٗجوٗد. انگلِشس منٛز چھِ اسلامِک ایجوکیشن اور یہِ چھُ مےٚ نِش ٲٹھِم جِلد، گوٚو یِم سکوٗل یژھان آسن انگلِش پٲٹھۍ اسلامِک سٹیڈیٖز پنٕنٮ۪ن بچن تام واتناوُن، یِمن چھِ یہِ ٲٹھ جِلد، ٲٹھن جِلدن منٛز کِتاب موٗجوٗد ولی اللہ الحمد، اور سہل انگلِشس اندر، معیٲری زبٲنۍ اندر، اور امہِ پتہٕ ہٮ۪کن یِم پنٕنٮ۪ن طالبہِ علمن امہِ سۭتۍ استفادٕ کرنٲیِتھ. امہِ پتہٕ چھِ بیٛاکھ اکھ امہِ سلسلٕچ اکھ انتہٲیی اہم کڑی نبراس کِس ناوس پٮ۪ٹھ. نبراس چھِ یِم چھِ پانٛژھ کِتابہٕ، اور یہِ چھِ اللہ تعالیٰ سُنٛد احسان کہِ یِم پانٛژھ کِتابہٕ یِمن اندر چھِ عقیٖدہ تہِ، ثقافت تہِ، تفسیٖر تہِ، مُختلِف چیٖز چھِ یتھ اندر. کانٛہہ زن وَنہِ مےٚ حظ گٔژھ اکھ کِتابہ یتھ منٛز سورُے آسہِ ہا، سُہ گوٚو نبراس. شارٹ ٹٔرم کورسن خٲطرٕ اکہِ دۄہُک سیمینار، اکہِ ہفتُک سیمینار، یا ؤرٕک شاپ چھُ مےٚ کانٛہہ اکہِ رٮ۪تُک کرُن، عربی زبٲنۍ اندر ولی اللہ الحمد پانٛژھ جِلد کِتاب، تُہۍ ہیٚکِو أکِس ؤرٕک شاپس اندر اکھ جِلد پرنٲیِتھ، بیٚیہِ کہِ ؤرٕک شاپ خٲطرٕ بیٛاکھ جِلد، اور ترٛیمہِ جِلدٕ خٲطرٕ بیٛاکھ ؤرٕک شاپ. کم وقتس اندر واتہِ زیادٕ معلوٗمات بچن تام، اور یہِ چھُنہٕ بچنٕے اوٚتام محدوٗد کینٛہہ، واریاہ لُکھ چھِ بِزی دپان أسۍ حظ زانہا اسلام کم وقتس اندر، بہٕ حظ چھُس ڈاکٹر، مےٚ چھنہٕ فرصتٕے درسگاہ گژھنس، بیٛاکھ ونان بہٕ حظ چھُس اُستاد، مےٚ چھنہٕ درسگاہ گژھنس فرصت، بیٛاکھ ونان بہٕ حظ چھُس تٲجر پیش، بیٛاکھ ونان بہٕ حظ چھُس انجیٖنیر، بیٛاکھ ونان بہٕ حظ چھُس بیٚیِس محکمس منٛز آوُر. یِمن سارنٕے ہِنٛدِ خٲطرٕ چھِ نبراس سہل حل، اکھ کِتاب چھِ پرٕنۍ، یِم چھِ پانٛژھ کِتاب سیٖریٖز، کِتابہٕ پانٛژھ چھِ پرنہِ اُستادس نِش، کم وقتس اندر گژھن انشاء اللہ صحیح تہٕ زیادٕ معلوٗمات حٲصِل. اور یُس یہِ نبراس چھُ، عربی گٔیو عربی، یہِ چھُ اردوٗ زبٲنۍ اندر تہِ موٗجوٗد، پانٛژوے کِتابہٕ ولی اللہ الحمد اردوٗ زبٲنۍ اندر موٗجوٗد. سکوٗل، درسگاہ، یونیورسٹی، معاہد، تِم گٔے ٲسۍتھٕے، مگر اگر گرٕ اعتبار تہِ ہر کانٛہہ گرٕ وول یژھِ نہٕ حظ یِم پانٛژھ جِلد تھاوٕ بہٕ گرِ ضروٗری پننہِ لایبریری منٛز. وٕچھ حظ، أسۍ چھِ گرس منٛز بناوان مکان، باقٕے چیٖز، پتہٕ بناوان شو المٲرۍ، تتھ منٛز چھِ آسان پتہٕ تصویٖرٕ، تتھ منٛز چھِ آسان ہینٛگہٕ وٲلۍ دانٛد تھٲمٕتۍ اسہِ، تتھ منٛز چھِ آسان بعض اوقات بِلی تھمژٕ، بعض اوقات باقٕے چیٖز، اوٗنٛٹ آسان تھوٚمُت یا بیٚیہِ کانٛہہ چیٖز، ربڑو تصویٖر آسان تھمژٕ. یہِ چھُ سون دُنیا تہِ تہٕ یہِ چھُ سون آخرت تہِ. اگر أسۍ کِتابہٕ ژور تھاوو،
کُنہِ ساتہٕ مہمان پَرِ گَرٕکۍ بَچہِ پَرَن مَستوٗرات پَرَن کانٛہہ اِنسان وٕچھُن تۄہہِ یہِ چھِ کِتاب حظ وٕچھنہٕ وِز چھِ یہِ باسان یہِ چھِ 500 پیج او یہِ چھِ بٔڑ کِتاب واریاہ لُکھ چھِ ییٚمہِ کھۄتہٕ بَجہِ ناولہٕ پَران اگر أسۍ دۄہَس یُس أسۍ اَخبارٕے چھِ پَران سٔتٕر بَے سٔتٕر اگر سُہ جمع کَرو سُے پَتہٕ کَرو اے فور سایزَس منٛز تقسیٖم سُہ چھِ یِوان تقریٖباً 100 پیج کِتاب مگر سُہ چھِ أسۍ پَران سیٚکَنڈَن منٛز یہِ چھِ دیٖنی تعلیٖم اخلاق أکِس بیٚیِس سۭتۍ وۄتھنُک بیٚہنُک طٔریٖقہٕ أکِس بیٚیِس سٕنٛدۍ حقوٗق سماج کِتھ پٲٹھۍ روزِ صحیح اِنسان کِتھ پٲٹھۍ یِن اِنسانَن بکار تَمہِ سارے خٲطرٕ چھِ یِم 5 جِلد کِتاب یہِ چھِ گَرٕ گَرٕ کِچھ ضٔروٗرت درسگاہ گٔیو ٲستھٕے سکوٗل گوٚو ٲستھٕے لایبرٔری تہٕ یوٗنیورسِٹی تہٕ کالیج تہٕ معاہِد تِم گٔے ٲستھٕے مگر یۄس یہِ کِتاب چھِ خاص کر یہِ چھِ گَرٕ گَرٕ کِچھ ضٔروٗرت یہِ گٔژھ گَرَس اَنٛدَر تھاوٕنۍ اللہ تعالیٰ دِی اَتھ اَمہِ سۭتۍ نفع اور بیٚیہِ یُس اَتھ اَنٛدَر عِباداتَن ہُنٛد اخلاقیاتَن ہُنٛد ثقافتُک اَکھ عظیٖم علمی معیار چھُ آمُت برقرار تھاونہٕ تَمہِ سۭتۍ واتنایہِ رۄب نفع اَمہِ پَتہٕ ہاو بہٕ تۄہہِ یہِ چھُ 5 سیمِسٹَرَن پٮ۪ٹھ مبنی بیٛاکھ اَکھ کورس یہِ چھِ اَمِچ اَکھ کِتاب تفسیٖر گۄڈنِکِس سیمِسٹَرٕچ یہِ چھُ 5 سیمِسٹَرَن پٮ۪ٹھ اَتھ منٛز چھِ تفسیٖر تجویٖد عقیٖدہ تاریٖخ ثقافہ لُغہ اصوٗلِ فِق فِق موارِث مُختلِف علوٗم اور ہر سیمِسٹَرَس منٛز چھِ 8 کِتابہٕ اور یِتھ پٲٹھۍ چھِ 5 سیمِسٹَرَن اَنٛدَر تقریٖباً 40 کِتاب 2.5 ؤرۍ یَن ہُنٛد چھُ یہِ کورس بعض اوقات چھُ کُنہِ ساتَن کانٛہہ اِدارٕ یَژھان بہٕ ہَسا کَرناوہا 5 سیمِسٹَرَن ہُنٛد کورس یا کانٛہہ اُستاد وَنان بہٕ کَرناوہا 5 سیمِسٹَرَن ہُنٛد کورس تَمہِ خٲطرٕ چھِ بہتریٖن کِتاب سُہ چھِ یہِ سِلسِلَت المناہِج الدِراسِیہ وٕنکیٚنَس چھِ اَمیُک عربی مۄیَسَر اَمیُک اُردو چھُنہٕ وۄنۍ مۄیَسَر کینٛہہ اَلبتہ یِنہٕ وٲلِس وقتَس اَنٛدَر آسہِ اَمیُک اُردو تہِ مۄیَسَر تہٕ یِم سارے کِتابہٕ ہٮ۪نہٕ خٲطرٕ یا اَمہِ کٮ۪ن ذِمہٕ دارَن سۭتۍ کَتھ کَرنہٕ خٲطرٕ یا چاہے سُہ یہِ آسہِ مرکز نما یا چاہے سُہ العربیہ آسہِ تحصیٖل العربیہ اَمہِ خٲطرٕ چھُ تۄہہِ سَہل طٔریٖقہٕ سُہ گوٚو یہِ کہِ اَکھ گوٚو وَٹسَپ ذٔریعہِ فونو ذٔریعہِ یا یِتھَے پٲٹھۍ باقٕے یِم زَن روٲبِت چھِ بیٚیہِ چھُ سَہل طٔریٖقہٕ کہِ گۄنٛڈ ژۄکہٕ پورہ کنی پورہ نوگام سرینگرَس اَنٛدَر چھُ یِمَن آفِس تحصیٖل العربیہ اور کٲنٛسہِ تہِ ہیٚکِو تُہۍ پِرٛژھِتھ کہِ ییٚتہِ حظ چھُ تحصیٖل العربیہُک آفِس یہِ کَتٮ۪نَس چھُ تُہۍ کھٔژِو آفِسَس پٮ۪ٹھ اِنشاء اللہ أنِو تشریٖف اَتٮ۪نَس لٔبِو تُہۍ یِم سارے خدمات موٗجوٗد اللہ تعالیٰ دِیِن اَسہِ عربی زبان پَرنُک ہیٚچھنُک پَتہٕ تَمہِ ذٔریعہِ قرآن احادیٖث بیٚیہِ یِم تِمَن منٛز روشَن تعلیٖمات چھِ تِم دِیِن اللہ تعالیٰ پَرنُک پَرناونُک توفیٖق رُب العالمیٖن تھٲیِن اَسہِ نِش قبوٗل بیٚیہِ یِمو یہِ ییٖژاہ بٔڑ خدمت کٔرمٕژ چھِ عالمی سطحٕچ خدمت اللہ تعالیٰ دِیِن یِمَن اجرِ عظیٖم و جزاکُم اللہ خیرن تۄہہِ بوٗزِو یِم ٹوٗٹے فوٗٹے الفاظ رُب العالمیٖن نوٲزنو تۄہہِ تہِ پنٛنہِ فضلہٕ سۭتۍ احسان سۭتۍ خٲرچَن کامٮ۪ن لٲگِن اللہ تعالیٰ سون مال سون وقت آمیٖن یا رب العالمیٖن یِم ٲسۍ ہمدردانہٕ کلمات تۄہہِ برونٛٹھ کَنٮ۪تھ کیٛازِ أسۍ چھِ بَڑٕ بعض اوقات آسان پریشان سیلبَسٕے نہ حظ چھُنہٕ اور ییٚمہِ ساتَن أکِس مٲلِس بَچہِ چھُ بوٚڑ گژھان سُہ چھُ پَتہٕ آسان تَرسان کہِ یہِ کَمہِ سۭتۍ روزِ اخلاقَس پٮ۪ٹھ وٕنکیٚنَس ییٚمہِ ساتَن سماج وٕچھان چھُ یورٕ چھُ بَچہِ نیران یہِ چھُ آسان ٹھیٖک اورٕ شامَن یِوان گَرٕ أمِس چھُ آسان اَکھ بَدلفظ ہیوٚچھمُت أمۍ کَتہِ ہیوٚچھ یہِ بَدلفظ اَتھ منٛز چھِ دَرسگاہَن ہُنٛد رول یِوان پَتہٕ برونٛٹھ کُنَتھ کیٛاہ اگر أمِس صحیح ہیٚچھنایہِ یہِ ہیٚچھنایہِ أمِس سکوٗل یہِ ہیٚچھنایہِ أمِس دَرسگاہ یہِ ہیٚچھنایہِ أمِس اُستاد یہِ ہیٚچھنایہِ أمِس کِتاب اور تَتہِ چھِ پَتہٕ ضٔروٗرت پٮ۪وان سیلبَسٕچ بہتریٖن سیلبَس چھُ ضمانت بہتریٖن نسلٕچ بہتریٖن قوم یی وجوٗدَس بہتریٖن لُکھ نیرَن بہتریٖن پرٛوڈَکٹ آسہِ پَگاہ اَسہِ برونٛٹھ کَنہِ اِنشاء اللہ سٲنۍ نسلہِ نَو ییٚلہِ سیلبَس آسہِ بہتر اللہ تعالیٰ تھٲیِن اَسہِ بصحت و سلامت بحفظ و امان وَنَن وٲلِس تہِ بوزَن وٲلِس تہِ و آخرُ دعوانا أن الحمدللہ رب العالمین وصلی اللہ وسلم علی خیر خلقی محمد وعلی آلہ وصحبہ اجمعین السلام علیکم ورحمۃ اللہ وبرکاتہ.